پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت۔ آز چھُ مےٚ تُہنٛدِ باپتھ سُہ فرمٲیش تُہنٛز پوٗرٕ کٔرمٕژ یُس تۄہہِ واریاہس کالس وٲژِو کران۔ آ، یِم زن سانہِ کٲشرِ دٔلیٖل چھِ، تِمن بوٚروٕ تۄہہِ سخ لول۔ مےٚ چھُ پوٗرٕ امہِ کتھِ ہُنٛد احساس۔ تہٕ تُہۍ چھِو بارہا ونان زِ دٔلیٖلن ہُنٛد سلسلہٕ تھاو حض جٲری۔ تہٕ یہِ کتھ مدِ نظر تھٲوِتھ أنۍ مےٚ آز تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل۔ تتھ کٲشرِ دٔلیٖلہِ چھُ ناو اچھِ دٲر ہٲر، برارِ پھُٹ کٲر۔ دٔلیٖلہِ ہُنٛد ناو تھٲیِو بیٚیہِ یاد، اچھِ دٲر ہٲر، برارِ پھُٹ کٲر۔ تہٕ ؤلِو کرو شروٗع۔ دپان ونن وول وۄستاد، پتھ کالہِ اوس سرینگرس منٛز اکھ جوتشا اکھ بسان۔ دپان، یہِ اوس قدٕ کِنۍ ژھوٚٹ تہٕ دِلہٕ کھوٚٹ۔ أمِس ٲس گرس منٛز اکھ پنٕنۍ گرٕ واجِنۍ تہٕ بیٚیہِ کُنُے کوٗر۔ یہِ کوٗر ٲس سٮ۪ٹھاہ رٕژ تہٕ بیٚیہِ ٲس سٮ۪ٹھاہ شوٗژ۔ یہِ ٲس گرس تہٕ پرس سۄکھ دِنٕچ کوٗشِش کران۔ یہِ ٲس محلس منٛز تہِ سٮ۪ٹھاہ ٹٲٹھ۔ یِم زن گامٕکۍ لوٗکھ ٲسۍ، تِم تہِ ٲسۍ أمِس أچھنٕے أچھنٕے وٕچھان۔ شکل تہِ ٲسٕس مٲرۍ مٕنٛز، أمِس آسہٕ أچھ یِمے پمپوش ہِشہِ۔ یِتُے یوت نہٕ کینٛہہ، بُتھ اوسُس زن تہِ پھۄلوُن گۄلاب۔ ژھۄٹٮ۪ن لفظن مٲنِو سا، یہِ ٲس پنٕنۍ مثال پانے خوٗبصوٗرتی لحاظس منٛز، یعنی سٮ۪ٹھاہ خوٗبصوٗرت تہٕ مٲرۍ مٕنٛز ٲس یہِ۔ دپان صٲحبہِ وۄستاد، اکہِ دۄہ آو جوتُش بُزمُز مۄنگہٕ پاوا ہٮ۪تھ تہٕ کھوٚت سیوٚدُے بانہٕ کُٹھِس منٛز۔ اتہِ تھووُن یہِ أکِس لیٚجہِ منٛز تہٕ ووٚنُن کورِ کُن، ہٲری، مےٚ ورٲے یُتھ نے یتھ لیٚجہِ ٹھانڈ تُلیو، ماجہِ تہِ ؤنۍزِ۔ گوٚو ییٚتٮ۪تھ گٔے اَسہِ ییٚمہِ کتھِ ہُنٛد ننیو اَسہِ، یہِ باس میوٗل اَسہِ زِ أمِس کورِ اوس ناو ہٲری۔ مول چھُ أمِس ہارِ ونان، دپان چھُس، ہٲری، مےٚ ورٲے یُتھ نے یتھ لیٚجہِ ٹھانڈ تُلیو، ماجہِ تہِ ؤنۍزِ۔ تہٕ اتھ لیٚجہِ منٛز کیٛاہ چھُ آسان؟ اتھ لیٚجہِ منٛز چھِ آسان یہِ مۄنگہٕ پاوا تھٲومٕژ بُزمٕژ۔ جوتُش درٛاو وارِ منٛز سگ دِنہِ تہٕ ہٲر گٔے یاربل بانہٕ چھلنہِ۔ جوتُش سٕنٛز گرٕ واجنہِ ییٖتن تہٕ أژتن سیوٚدُے بانہٕ کُٹھِس منٛز۔ اما قۄدرتُک کرُن، أمۍ تُل أتھۍ لیٚجہِ ٹھانڈ تہٕ اتھ منٛز وُچھُن بُزمُت مۄنگ۔ یہِ اوس أمِس سٮ۪ٹھاہ پسنٛد۔ کیٛاہ؟ یہِ اوس مۄنگ کران سٮ۪ٹھاہ پسنٛد۔ دپان، أمۍ تُلۍ امہِ منٛز مۄنگہٕ پھٔلۍ جورا تہٕ کھیٚیِن۔ یُتھُے یہِ کھٮ۪تھ مۄکلییہِ، وُچھان وُچھان بنے سۄ اکھ گاو۔ ہے، بوزان چھُو سا ہے؟ دپان، یُتھُے أمۍ یہِ مۄنگہٕ پھٔلۍ کھیٚیہِ، یِم أمۍ جوتُش اتٮ۪تھ تھٲومٕتۍ ٲسۍ، تہٕ دپان، یُتھُے أمۍ یہِ مۄنگہٕ پھٔلۍ کھیٚیہِ، یہِ بنے اکھ گاو۔ ہٲر آیہِ یاربل تہٕ ژایہِ سیوٚدُے بانہٕ ہٮ۪تھ چوکس منٛز۔ اما أمۍ بوٗز اتہِ پیٚٹھمِس بانہٕ کُٹھِس منٛز سخ دُبرارے گژھان۔ یہِ کھوٗژ تہٕ کوٚرُن مٲلِس آلو۔ مٲلۍ بوٗز أمۍ سُنٛد آلو تہٕ آو لاران لاران تہٕ پرٛژھنس، "کوٗرِ، کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل چھِ؟" ہٲرِ ووٚننس کھوژان کھوژان۔ تہٕ جوتُش گٔے عقلہِ بکل ہِش، کرٛیکھ ژٔجِس نیٖرِتھ، "ہاے کیٛاہ گوٚو؟ مےٚ آو پانسٕے بکار۔ مےٚ ٲس راے بہٕ ہورٕ پننٮ۪ن پیٚترن آش تہٕ موترایوم یہِ مۄنگ۔" یی ونان ونان کھوٚت یہِ ہیوٚر بانہٕ کُٹھِس منٛز تہٕ اورٕ وٲجِن گاو۔ دپان یُتھُے ہارِ نظر ترٲو، أمۍ وُچھ پنُن مول یہِ جوتُش اورٕ گاو والان۔ دپان یہِ چھُ وُچھان یہِ بُمبرٕ رنٛگ یہِ گاو، یہِ گٔے حٲران، أمِس ژٔج کھۄرو تَلہٕ میٚژ نیٖرِتھ۔ ہٲر ٲس سٮ۪ٹھاہ گاٹٕج تہٕ تٔمِس توٚر فِکرِ زِ موتریومُت مۄنگ کھٮ۪تھ گٔیہِ تٔمۍ سٕنٛز ماجہِ گاوٕ شکل۔ سٮ۪ٹھاہ اوٚش ہورُن تہٕ ووٚش ترٛووُن۔ مگر یہِ گژھُن اوس، تہِ اوس گوٚمُت۔ وۄنۍ ٲس ہٲر أمِس گاوِ سٮ۪ٹھاہ خدمت کران تہٕ دِلس تسلی کران۔ کینٛہہ دۄہ گٔیہِ تہٕ جوتُش کوٚر بیٛاکھ نیتھٕر۔ ٲخٕر کرِ ہا کیٛاہ؟ یُس زنان ٲسٕس، سۄ بنے گاو، تہٕ لہذا کٔرِتھ پیوٚو أمِس بیٛاکھ نیتھٕر کرُن تہٕ کوٚر أمۍ بیٛاکھ نیتھٕر۔ وۄنۍ آیہِ ہارِ بیٛاکھ موج گرٕ، ہے نا، وۄرٕ موج ٲس نا کٲشِر پٲٹھۍ آیہِ أمِس گرٕ۔ مگر یہِ وۄرٕ موج چھِ أمِس کانپناوان، یہِ چھِ أمِس سخ تنگ کران۔ دپان، شامس ٲسۍ یِم سٲری کھیوٚن آسان تہٕ یہِ ٲس أمِس یہِ نستہِ کِنۍ کڑان۔ سۄ ہٲر ٲس سٮ۪ٹھاہ پریشان۔ سۄ بیٖٹھ ناراض گٔژھِتھ تہٕ چھِ پانسٕے سۭتۍ بٕرِ بٕرِ دِوان، "مےٚ کیٛاہ گوٚو یَتھ؟" اَکہِ دۄہ آیہِ ہٲر سٮ۪ٹھاہ بُرٕ بُکہٕ، یعنی سٮ۪ٹھاہ آوُس اوٚش، وَدان وَدان گٔیہِ گانَس منٛز۔ کٔمِس نِش؟ پننہِ ماجہِ نِش۔ تہٕ گاو ٲسٕکھ نا گانسٕے منٛز تھٲومٕژ، تہٕ گٔیہِ أمۍ سٕے گاوِ نِش، کٲشِر پٲٹھۍ یۄس أمۍ سٕنٛز موج ٲس، تہٕ لوٚگ أمِس برونٛہہ کنہِ وَدُن۔ دَپان، یہِ چھِ وَدان، یہِ چھِ اوٚش ہاران، اَکہِ اَنٛدٕ چھِ یہِ وَدان، بیٚیہِ اَنٛدٕ چھِ گاو موج وَدان، گایہِ تہِ چھِ اوٚش یِوان۔ بہرحال، یہِ ٲس أمِس موج۔ دَپان، أتھۍ منٛز آیہِ گایہِ زٮ۪و، أمِس آیہِ زبان، تہٕ أمۍ لوگ أمِس وَنُن۔ کیٛاہ ووٚننَس؟ کوٗری، ژٕ گژھ یِتھَے پٲٹھۍ پننہِ ماسہِ نِش۔ تَس چھِ دَین دیُتمُت سورُے کینٛہہ۔ اگر چھُس نہٕ کینٛہہ، سُہ چھُس یہِ زِ تٔمِس چھِنہٕ پننہِ ڈَمہِ زامُت کِہیٖنۍ۔ باقٕے چھِ تٔمِس سٲرٕے دولت۔ سُہ رٔچھی، تٔمِس یی نہٕ پَس۔ یہِ ؤنِتھ گٔیہِ گاو، یُس زَن چھِ، تٔمِس گٔیہِ زٮ۪و ژھوٚٹ، وۄنۍ ہیٚچ نہٕ أمۍ کَتھ کٔرِتھ کِہیٖنۍ۔ یِمَے کَتھٕ کَرِ أمۍ، دوٚپنَس، ژٕ گژھ پننہِ ماجہِ نِش۔ ہٲر ییٚلہِ ماجہِ ہٕنٛز کَتھ بوزٕ، تہٕ سُہ گٔیہِ سٮ۪ٹھاہ خۄش۔ لۄتہِ پٲٹھۍ درٛایہِ گَرِ تہٕ وٲژ ماسہِ نِش۔ ماسہِ اوس قۄدرتن اولاد ورٲے پرٛٮ۪تھ کُنہِ رنگہٕ جان سرمایہِ دیُتمُت۔ أمِس اوس ویٚتھِ بٔٹھِس پٮ۪ٹھ محل خانہٕ ہیوٗ مکان۔ یُتھُے تٔمۍ ہٲر وُچھ، تٔمۍ رٔٹ سۄ نالہٕ متہِ۔ تہٕ ییٚلہِ ہارِ پنُن حال ووٚنُس، تٔمِس پھوٚٹ اوٚش تہٕ ووٚننس، أزکہِ پٮ۪ٹھ روزکھ ژٕ مےٚ نِش، أزکہِ پٮ۪ٹھ ژٕ کوٗر تہٕ بہٕ موج۔ ہٲر گٔے سٮ۪ٹھاہ ٹٲٹھ ماسہِ تہٕ ماسوِس تہِ۔ ہٲر گٔے سٮ۪ٹھاہ ٹٲٹھ ماسہِ تہٕ ماسوِس تہِ۔ ییٚتہِ کانٛہہ جان چیٖز أمۍ سٕنٛدِس ماسوِس بنہِ ہا، سُہ اوس اَنان ہارِ کیُتھ۔ اَکہِ دۄہ اوٚن أمۍ سٕنٛدِ خٲطرٕ سۄنٛدٕر تہٕ مۄلُل زٔرۍ کھۄربان۔ ہٲر تہِ گٔے یہِ وٕچھِتھ سٮ۪ٹھاہ خۄش۔ دَپان، یُس یہِ کھۄربان اوس، دَپان، یہِ اوس سٮ۪ٹھاہ خوٗبصوٗرت۔ دوٚیمہِ دۄہ صُبحَس ؤژھ یِہوٚے کھۄربانہٕ ژھٕنِتھ یاربل شرٛان کرنہِ۔ دَپان، یہِ ؤژھ صُبحٲے، أمۍ لوگ یِہوٚے کھۄربان تہٕ ؤژھ وۄنۍ یاربل کُن۔ کالہٕ اوس روٗد پیوٚمُت تہٕ یاربلس ٲس رٕکن۔ ہارِ ژوٚل کھۄر نیٖرِتھ تہٕ بچییہِ اتھن پھۄکھ دِوان۔ مگر اکھ کھۄربانہٕ کھۄر گوس یِرٕ۔ سٮ۪ٹھاہ پھیوٗرُس، مگر کرِ ہا تہٕ کیٛاہ؟ یعنی یُس زن أمِس یِم پٲزار أمۍ أنۍمٕتۍ ٲسۍ، یُس زن أمِس یہِ کھۄربان اوٚنمُت اوس، اَمیُک اکھ کھۄر گوٚو آبس منٛز۔ پانہٕ بچییہِ، مگر اکھ کھۄر گوس آبس منٛز تہٕ وۄنۍ ہیٚکہِ ہا نہٕ یہِ کٔرِتھ کِہیٖنۍ۔ اَمی دۄہ صُبحس اوس راجہٕ ناوِ سٲلس درٛامُت۔ سُہ اوس ؤزیٖر ہٮ۪تھ ناوِ منٛز، ہٲنز ٲسۍ گٮ۪وان گٮ۪وان کھوٗر وٲے وٲے اتھ پکناوان۔ أتھۍ منٛز پیٚیہِ راجس ہارِ ہٕنٛدِس شوٗبوٕنِس زٔرۍ کھۄربانس کُن نظر۔ أمۍ دیُت ہٲنزن حُکُم زِ کھۄربان أنِو فوراً مےٚ نِش۔ یُتھُے یہِ کھۄربان اوٚنُکھ أمِس نِش، تہٕ راجس کھوٚت یہِ سٮ۪ٹھاہ پسنٛد۔ یُس زن شہزادٕ چھُ، أمِس کھوٚت یہِ سٮ۪ٹھاہ پسنٛد تہٕ گوٚو خۄش۔ تہٕ پتہٕ چھِ پانسٕے سۭتۍ سونٛچان چھِ، ییٚمِس کورِ ہُنٛد یُتھ سۄنٛدر کھۄربان آسہِ، یُتھ خوٗبصوٗرت کھۄربان آسہِ، اما سُہ کۭژاہ مٲرۍ منٛز آسہِ۔ یہِ سوٗنٛچِتھ ووٚن تٔمۍ پننٮ۪ن ؤزیٖرن کُن، وزیٖرِ اعلیٰ، اَسہِ چھِ خٲہِش زِ ییٚمۍ سُنٛد یہِ کھۄربانہٕ چھُ، بس تٔمۍ سٕے سۭتۍ کرٕ بہٕ أسۍ نیتھر۔ نیوٗ ہسا أمۍ اعلان کٔرِتھ، ییٚمۍ سُنٛد یہِ کھۄربان چھُ، بہٕ کرٕ تٔمۍ سۭتۍ نیتھر۔ ژٕ کر فوراً دریافت زِ یہِ کٔمۍ سُنٛد کھۄربان چھُ۔ یہِ حُکُم بوٗزِتھ درٛاو ؤزیٖر کھۄربان کھۄر ہٮ۪تھ تہٕ پھیوٗر شہرس محلہٕ تہٕ محلہٕ، گرٕ تہٕ گرٕ، پرٛٮ۪تھ کٲنٛسہِ اوس یہِ کھۄربان ہاوان، مگر پاے لوٚبُن نہٕ کینٛہہ۔ ٲخٕر ووت تھٔکِتھ دوٗسِتھ ہٲرِتھ أکِس جایہِ، ییٚتہِ ہارِ ہُنٛد مکان اوس، یعنی ییٚتہِ تٔمۍ سٕنٛز ماس ٲس روزان، ییٚتہِ یہِ وۄنۍ روزان ٲس۔ ہارِ ہٕنٛز ماجہِ پرزنوو یہِ کھۄربان تہٕ دوٚپنس، یہِ ہبا چھُ میانہِ کورِ ہُنٛد۔ یہِ گوٚو تٔمِس راتھ الگٲو ویٚتھِ منٛز۔ ؤزیٖر ووٚتھُس، مےٚ ہاوُن سُہ کوٗر، بہٕ دِمہٕ یہِ کھۄربانہٕ کھۄر تٔمِس پانے۔ ییٚلہِ ؤزیٖرن یہِ شوٗبدار تہٕ مٲرۍ منٛز کوٗر وُچھ، سُہ گوٚو سٮ۪ٹھاہ خۄش تہٕ سوٗنٛچُن زِ پٔزۍ پٲٹھۍ شوٗبدار محل خانس منٛز شوٗبہِ یِہے راجہِ رٲنۍ۔ یہِ سوٗنٛچِتھ درٛاو تہٕ ووٚنُن راجس سورُے حال۔ تٲر کیٛاہ ٲس؟ خانٛدر گوٚو صحیح تہٕ ہٲر بنے رازٕ رٲنۍ۔ ہارِ ہٕنٛز وۄرٕ ماجہِ ییٚلہِ یہِ بوٗز، تس ہیٚژٕن أنٛدری ریٚہہ۔ ٲخٕر برداشت تہِ کتہِ گژھِ ہا؟ سۄ ٲس تٔمِس وۄرٕ موج، تٔمِس کتہِ گژھِ ہا یہِ برداشت؟ أمِس تہِ ٲس شُتٕلۍ مُسٕرۍ اکھ کٲنۍ کوٗرا اکھ، تٔمِس اوس ناو برٲر۔ أمۍ سوٗنٛچ زِ مےٚ پزِ کینٛہہ تیُتھ کرُن یُتھ میٲنۍ کوٗر، یعنی یُس زن میٲنۍ کوٗر چھِ، سُہ گژھِ ہارِ بدلہٕ رازٕ سٕنٛز رٲنۍ بنٕنۍ۔ یہِ سوٗنٛچِتھ بنوو تٔمۍ اکھ سۄندر پوشہٕ گوٚنٛد اکھ تہٕ دیُتُن پننہِ کورِ، ووٚننس، برٲری، ژٕ گژھ راجہِ محلس منٛز تہٕ ہارِ ون زِ بہٕ چھسے چٲنۍ بیٚنہِ۔ رازس ہٲوزِ نہٕ پان۔ یہِ پوشہٕ گوٚنٛد دیٖزِ ہارِ تہٕ ؤنۍزٮ۪س، یہِ چھِ اسہِ غریٖبن ہُنٛد لولُک نِشان۔ سُہ وٕچھ زِ کیٛاہ وَنی تہٕ ؤنۍزِ مےٚ پتہٕ۔ پتہٕ وٕچھو ادٕ برونٛٹھ کُن کیٛاہ کرو۔ ہارِ ییٚلہِ برٲر وٕچھ تہٕ تٔمۍ بوٚر تٔمِس سٮ۪ٹھاہ لول، کھیوٕن چیوٕن، بیٚیہِ بوٚرنس چندٕ تہِ۔ امہِ دۄہ پٮ۪ٹھٕ ٲس برٲر پرٛٮ۪تھ دۄہ محلس منٛز گٔژھِتھ ہارِ اَپزُے مگر سٮ۪ٹھاہ لول بٲگران۔ کتھِ کتھِ پٮ۪ٹھ ٲسٕس بلایہِ رتہٕ چھپہِ لگان۔ ووٚنمَے زُو لٔج سا رتہٕ چھپہِ، یِمے کتھٕ ونان۔ ژکہِ اوس یہِ بٔلۍ نا دِکھاوٕ، اَپزُے محبت، حقیٖقی اوس نہٕ یہِ کینٛہہ۔ أمِس ٲس نا پتہٕ بٔڑ لالٕچ، مگر ہٲر ٲس أمِس پنٕنۍ بیٚنہِ زٲنِتھ پوٚز لول ورتاوان تہٕ یَس تہٕ پَس أمِس پٮ۪ٹھ کران۔ اَکہِ دۄہ ووٚن برٛارِ رازبایہِ، دوٚپنَس، "أسۍ کرو کٲم، أسۍ نیرو آز نٮ۪بر کُن۔" ہارِ مونیونَس نہٕ کینٛہہ، أمۍ لاجیو گُشہِ۔ مگر یُس زَن برٛٲر ٲس، أمۍ موننَس نہٕ کِہیٖنۍ۔ برٛارِ ووٚننَس، دوٚپنَس، "نہ، نہ، نہ، اَسہِ چھُ نیرُن، أسۍ گژھو وٕنۍ کیٛاہ، بیٚنہِ چھَکھ نا، زُو وَندَے، بَلاے لَگَے۔" بہرحال گٔے مجبوٗر وۄنۍ ہٲر، دَپان دوٚپنَس، "اَدٕ کیٛاہ، یاربَل کَران کُن گژھو۔" دَپان وۄنۍ درٛاے یِم یاربَل کُن۔ یُتھُے یاربَل وٲژ، یاربَلَس پٮ۪ٹھ کوٚر أمِس زور أمِس کیٛاہ؟ دوٚپنَس، "ہے، ژٕ کَر سرٛان۔" موقعہٕ زونُن جان تہٕ دِتُن ہارِ یِتھٕ تِتھٕ زورٕ دَکہٕ۔ دَپان ہارِ یُتھُے أمۍ دَکہٕ دیُت تہٕ یہِ پھُٹ آبَس۔ یہِ چھُ وَسان، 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 بۄن کُنُے گٔے یہِ پھٕٹِتھ۔ برٛارِ لاگہِ رازبایہِ ہِنٛدۍ پَلو، یِم أمۍ کٔڑمٕتۍ ٲسۍ، تِم لٲگِن پانَس، گٔہنہٕ ؤہنہٕ، مگر بُتھ تھووُن بنٛد تہٕ ژایہِ محل خانَس منٛز۔ دایہِ تہٕ نوکر آیہِ باضٲبطہٕ پٲٹھۍ اَلَن تہٕ وَلنہٕ، مگر یہِ چھِنہٕ یِمَن بُتھ ہاوان کینٛہہ۔ یِم چھِ یِم سٲری چیٖز برٛونٛہہ کَنہِ تھاوان، یہِ چھِنہٕ یِمَن بُتھ ہاوان کینٛہہ۔ کھٮ۪ن چٮ۪ن اوٚنہاس برٛونٛہہ کَنہِ، مگر أمۍ لوگ نہٕ تَتھ کُنہِ تہِ اَتھٕ کینٛہہ۔ رازَس گٔے خبر زِ رانہِ چھِ آزٕ اوٗرۍ نتہٕ یوٗرۍ، أمِس چھُ بدلٕے مِزازا کیٛاہ تام۔ رازَس ٲس یہِ رٲنۍ زُو کھۄتہٕ زیادٕ ٹٲٹھ۔ أمۍ ترٛوو سورُے أتی، آو لاران لاران تہٕ پرٛژھنَس زِ تٔمۍ سٕنٛدِس دُشمنَن کیٛاہ چھُ گوٚمُت؟ ژٕ کیٛازِ چھَکھ نہٕ کھٮ۪وان چٮ۪وان ٹھیٖک پٲٹھۍ کینٛہہ؟ خٲرٕے چھا؟ برٛارِ ہوو نہٕ أمِس بُتھ کینٛہہ، صرف ووٚننَس ہارٕ بٔرِژ آوازِ منٛز وَدان وَدان، "مےٚ کریو یاربَلہٕ سرٛان، اَتہِ گوم کیٛاہ تام، شکل نیٖنم واوَن، أچھ نیٖنم کاوَن۔" رازَس آو آر تہٕ دوٚپنَس، "شکل گٔیی یا أچھ گٔیی، مگر ژٕ گژھکھ نہٕ مےٚ نِش گژھٕنۍ کینٛہہ۔ ژٕ ٲسٕکھ تہٕ روزکھ ہمیشہِ میٲنۍ رازٕ رٲنۍ۔ مےٚ چھُ اَمار چٲنِس روحَس سۭتۍ تہٕ چانہِ، نہٕ کہِ چانہِ شکلہِ سۭتۍ۔" برٛٲر گٔے سٮ۪ٹھاہ خۄش تہٕ ہیوٚتُن رازبایہِ ہٕنٛدِ بدلہٕ کارٕبار کرُن۔ اَمہِ پتہٕ یُس زن یہِ باقٕے دٔلیٖل چھِ، چوٗنٛکہِ یہِ چھِ دٔلیٖل واریاہ زیٖٹھ، لہذا کٔرِتھ اَتھ بناوو أسۍ زٕ قٕسطہٕ۔ أزکِس قٕسطس منٛز کٔر مےٚ اوٚتام کتھ، أسۍ وٲتۍ کوٚت تام زِ یُس زن یہِ برٛٲر چھِ، أمۍ نی وۄنۍ جاے رازٕ رانہِ ہٕنٛز۔ اَمہِ پتہٕ کیٛاہ چھُ گژھان، تَمہِ باپتھ کٔرِو ہنا انتظار۔ بہٕ گژھٕ تُہنٛدِس خدمتس منٛز جلد بیٚیہِ حٲضِر اَمیُک دوٚیِم قٕسط ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔